نمسکار مہراج۔ بٹہٕ برادری یُس ییٚتہِ چھُ، تۄہہِ سارنٕے میانہِ طرفہٕ نوریہہ مُبارک۔ از مہراج چھُ بڑٕ پوِتر دۄہ۔ از گوٚو اَسہِ سپترشی سنوت 5100 شروع۔ یہِ چھِ سٲنۍ ریکارڈڈ ہسٹری 5000 ؤرین ہٕنٛز، 5100 ایئرس۔ یہِ مہراج چھَنہٕ لۄکٕٹ کَتھ کانٛہہ۔ سٮ۪ٹھاہ کم کمیونٹیز چھِ یِژھٕ، یِمو زَن یوٗتاہ ریکارڈ مینٹین کوٚرمُت چھُ تہٕ which can trace their antecedents۔ اَسہِ مہراج، سانہِ خٲطرٕ چھِ سٮ۪ٹھاہ مُبارکٕچ کَتھ، کیٛازِ پٔتمیو 70 ؤرِیو یہِ اَسہِ وُچھ، سانہِ کمیونٹی وُچھ، یہِ چھَنہٕ ساروٕے کمیونٹیو وُچھمُت۔ سانہِ خٲطرٕ اَسہِ آیہِ وَننہٕ، "رٔلِو، ژٔلِو یا گٔلِو۔" أسۍ گَلے نہٕ تہِ کینٛہہ تہٕ ژٔلۍ، یَس، ژٔلۍ پَنُن یزتھ بَچٲوِتھ، پَنُن کلچر بَچٲوِتھ، پَنُن ریلِجن بَچٲوِتھ۔ یہِ چھِ سٮ۪ٹھاہ بٔڑ کَتھ۔ یُتھُے یہِ نوٚو ؤری گوٚو شروع، بہٕ چھُس پرٛارتھنا کران، اَکھ چھُس بہٕ سارنٕے مُبارک دِوان، بہٕ چھُس پرٛارتھنا کران، یِتھ کٔنۍ کٲشِر کمیونٹی منٛز گۄڈٕ تہِ چھُ گوٚمُت، أسۍ گٔے واپس، سٲنۍ شُرۍ، شاید سانہِ جنریشن آسہِ ہا وُچھُن یہِ یا نہ آسہِ ہا وُچھُن، مگر سٲنۍ شُرۍ گژھن وۄنۍ وُچھِنۍ، تِم گژھن واپس کٔشیٖرِ ہٮ۪کٕنۍ گٔژھِتھ، بٔسِتھ تَتہِ، یۄس کٔشیٖرِ سانیو پُرکھن ہٕنٛز چھِ۔ ییٚتہِ بڑیو بڑیو ریشیو تہٕ سانیو مُنیو چھُ تپسیا کٔرمٕژ، سُہ کٔشیٖر گژھو أسۍ واپس گژھٕنۍ۔ میانہِ ہتھ ہتھ مُبارک ونس اگین سارنٕے۔ نمسکار۔